چھُنہٕ بَنان پَکنُے، رَبہِ سۭتۍ چھُ یَتھ کُنُے گوٚمُت۔ یَتھ گوٚژھ آسُن مِشیٖن، کَٹِنٛگ گٔژھ آسٕنۍ، یَتھ باغَس گوٚژھ شوٗبوُن آسُن۔ ییٚمیُک نۄم پوش تہِ چھِنہٕ تَمہِ انداز کینٛہہ، ییٚمہِ حال یِم شوٗبوٕنۍ تہٕ لوٗبوٕنۍ گٔژھۍ آسٕنۍ۔ یوٚتَن یِیَن بَچہِ یِیَن، بٔڑۍ یِیَن، یَتھ گوٚژھ بہتر، ییٚتہِ گوٚژھ بَڑٕ دِل خۄش گژھُن۔ ییٚتٮ۪ن ییٚلہِ بیٚہنُک وٕچھو أسۍ، بیٚہنُک تہِ چھُنہٕ تَمہِ انداز کینٛہہ، بینچ اَکھ زٕ چھِ کُل سٲرسٕے باغَس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ چھُ ناو علی محمد، بہٕ چھُس روزان ڈاڈسرا ترال۔ تہٕ آز آیُس بہٕ یَتھ دِلہِ ناگ، یُس زَن سب ڈسٹرکٹ ترالَس منٛز اَکھ بہتریٖن جاے ٲس، مگر بدقسمتی سان ییٚلہِ بہٕ یوٚتَن ووتُس، میون بَچہٕ یوٚتَن ٲس تھوڑا، مےٚ دوٚپ، یہِ کَرِ ییٚتٮ۪ن ٲس تھوڑا بہت چکرا وکرا کَرِ آز یہِ، مگر ییٚلہِ یوٚتَن آس تہٕ دِل گوٚو کھَٹہٕ۔ یَتھ باغَس گوٚژھ آسُن، یَتھ چھُنہٕ کانٛہہ رٲچھ در، یَتھ گٔژھ آسٕنۍ پوش تَمہِ انداز، یَتھ گٔژھ آسٕنۍ بہتریٖن یِمَن پوشَن رکھ رکھاو۔ بیٛاکھ چیٖز وُچھ مےٚ ییٚتہِ، نہ چھُ ییٚتہِ باتھ روٗمُک تَمہِ آیہِ، لیٹریٖن ہُنٛد کانٛہہ انتظام، یا یَتھ چھےٚ کینٛہہ ٹایلہٕ لاجمَژٕ، یَتھ چھےٚ ییٚتٮ۪ن حظ اَکھ پاتھ چھُکھ بَنومُت یَتھ، مگر أکِس پورشنَس چھَنہٕ ٹوٹل ٹایلہٕ کِہیٖنۍ۔ یَتھ زَن آز کینٛہہ صُبحٲے پیوٚو ییٚتہِ روٗد، یَتھ چھُنہٕ بَنان پَکنُے، رَبہِ سۭتۍ چھُ یَتھ کُنُے گوٚمُت۔ یَتھ گوٚژھ آسُن مِشیٖن، کَٹِنٛگ گٔژھ آسٕنۍ، یَتھ باغَس گوٚژھ شوٗبوُن آسُن، یا یَتھ منٛز ییٚتہِ زَن علاقے ترٛالَس منٛز چھِ، مےٚ چھُ باسان یُس زَن یَتھ قصبے ترٛالَس منٛز یہِ اَکھ بہتریٖن اَکھ آیو بَناونہٕ یہِ پٔتمہِ لَٹہِ، شاید اوس یَتھ، یُس زَن سٲبقہٕ MLA صٲب ٲسۍ، آنریبل مُشتاق احمد شاہ صٲب، تِمو دِژو یَتھ پننہِ فنڈٕ منٛز کینٛہہ، کُنہِ حدس تام آیہِ یَتھ شوٗب، مگر مےٚ چھُنہٕ باسان یَتھ پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ کیٛاہ چھِ یَتھ تَمہِ انداز یہِ ہسا یہِ رکھ رکھاو آمٕژ کرنہٕ۔ ییٚمیُک نۄم پوش تہِ چھِنہٕ تَمہِ انداز کینٛہہ، ییٚمہِ حال یِم شوٗبوٕنۍ تہٕ لوٗبوٕنۍ گٔژھۍ آسٕنۍ۔ یوٚتَن یِیَن بَچہِ یِیَن، بٔڑۍ یِیَن، یَتھ گوٚژھ بہتر، ییٚتہِ گوٚژھ بَڑٕ دِل خۄش گژھُن۔ ییٚتٮ۪ن ییٚلہِ بیٚہنُک وٕچھو أسۍ، بیٚہنُک تہِ چھُنہٕ تَمہِ انداز کینٛہہ، بینچ اَکھ زٕ چھِ کُل سٲرسٕے باغَس منٛز۔ یَتھ گٔژھ جایہِ جایہِ گٔژھۍ بینچ آسٕنۍ، یَتھ گٔژھ آسٕنۍ ییٚتٮ۪ن حظ تَمہِ انداز یہِ تعمیٖر آمُت کرنہٕ کہِ ییٚتٮ۪ن گوٚژھ دِل خۄش گژھُن، ییٚتٮ۪ن گوٚژھ اِنسانَس گنٹہٕ 2 گنٹہٕ یَتھ منٛز سُہ تھوڑا بہت ییٚتٮ۪ن کَرِ ہا یہِ ہسا اٮ۪نجاے۔ مگر ییٚتہِ چھُ دِل کھَٹے گژھان، تِکیٛازِ تَمہِ انداز چھَنہٕ، مِثال، ٹایلہٕ چھےٚ لاجمَژٕ، یِم تہِ چھِ مُختٔلِف جایَن وَژھمَژٕ بیٚیہِ، یِم کَر چھَکھ لاجمَژٕ، مگر تَمہِ انداز چھَنہٕ یِم تھاومَژٕ کینٛہہ۔ تہٕ یِہوٚے ٲس سٲنۍ اَکھ گُزٲرِش ہیٚکہِ ٲسِتھ ایڈمنسٹریشن ترٛالَس کہِ مہربٲنی کٔرِتھ کٔرۍتو یوکُن، دیٖتو تُہۍ اَکھ توجہ اَکھ، تاکہِ یوٚتَن یُس تہِ یی ہا، سُہ گوٚژھ یُن بَڑٕ آرام سان۔ ییٚلہِ وۄنۍ دوٚیمہِ طرفہٕ وٕچھو، یوٚتَن واتنہٕ خٲطرٕ چھِ صرف پیدل وَتھ۔ کم از کم گٔژھ آسٕنۍ، اگر کانٛہہ گٲڑۍ آسہِ، اگر لۄکچے گٲڑۍ آسہِ، یَتھ گٔژھ وَتھ آسٕنۍ برابر توٚتام۔ مگر بدقسمتی سان چھِ یَتھ پیدل یہِ مسجد آنٛگنہٕ مٔنٛزۍ چھِ پٮ۪وان یُن۔ تہٕ یَتھ سُہ تہِ چھُنہٕ، سُہ حِساب تہِ چھُنہٕ، وَتہِ ہُنٛد تہِ چھُنہٕ تَمہِ انداز یَتھ سۄ سہوٗلیت کینٛہہ۔ یِہوٚے ٲس سٲنۍ گُزٲرِش ییٚتہِ کہِ، مِثال، ایڈِشنل DC صٲبَس تہِ، تہٕ یِم زَن یَتھ یا فلوریکلچر ڈپارٹمنٹَن چھُ پَتہٕ نیوٗمُت یہِ، تِم تہِ چھِنہٕ خاص توجہ دِوان یَتھ کینٛہہ۔ اگر تِم یَتھ توجہ دِہَن تہٕ ییٚتِکۍ یِم زَن بَچہِ یِہَن، بٔڑۍ یِہَن، مَرٕد یِہَن، کانٛہہ یی ہا یوٚتَن اٮ۪نجایمٮ۪نٛٹ کَرِ ہا سُہ تہِ پنٛنہِ گنٹَس 2 گنٹَن۔ تہٕ یہِ کیٛازِ یہِ ٲس بہتریٖن جاے، اگر یَتھ واتنہٕ یی، تیٚلہِ چھِ بہتریٖن جاے یہِ۔